امام حسیننہِ پوٚترٕ دانہِ۔ تصدیٖق کٔرۍزیو مِصرَس تُہۍ پانے، سُہ ننہِ تُہنٛدِ واتنہٕ تل۔ چھُ پرٛتھ چھُ کس دوا۔ شہزادی و حضرت زہرا۔ پرٛتھ، ادٕ ونو اکہِ لٹہِ امام حسین ناو۔ اگر دٔپِو دلیل دِ، ضرورت ما چھِ؟ تۄہہِ چھُ یادٕے، البتہ یاد یِم۔ ییٚلہِ زوارن وُچھ امام حسینس جگرِ مبارکس داغ۔ دوٚپنس، آقا، اگر سٲری زخم بدلے، یہِ کیٛازِ بنے؟ اتھ گوٚو نا کانٛہہ علاجا؟ حسین سُنٛد ونُن، دوٚپنس، پوٚترٕ دٲدِس چھُنہٕ علاج۔ وۄنۍ ودان توبہٕ کار ودے نوجوان میون۔ امام حسینس اتھ داغس کٔرِو نا لیل۔ چھُ پرٛتھ چھُ۔ اے جزا دین و حضرت زہرا، اتھ رس رس واتنس۔ کیٛاہ کرِ أمِس عزیزس؟ دپان بیٚیہِ ون امام حسین۔ ونان یہِ داغ ما بلیم جگرو۔ قیامس تانۍ ودے نوجوان میون۔ ییٚلہِ ما کانٛہہ زوارا ییٚمۍ یہِ جاے وٕچھمٕژ، ییٚتٮ۪ن گُرِ پیوٚو علی اکبر۔ ییٚلہِ اگر جوان چھِ مجلِس منٛز، چھُ پرٛتھ چھُ۔ یس یاد آسہِ، ییٚلہِ علی اکبر برٛونٛٹھ۔ ییٚلہِ علی اکبر برونٛٹھ کنہِ مورہس منٛز کربلایہِ، اسہِ چھِ یہِ جاے وٕچھمٕژ، خدا ہٲوِنو ییٚمہِ مجلسہِ ہٕنٛدۍ پاس تۄہہِ تہِ جلدی۔ خیمہٕ گاہ پٮ۪ٹھ مقامِ علی اکبر۔ ڈوٚکیو امام حسین۔ یِم اتھٕ اوس دِوان زٔمیٖنس۔ ہاے خدا۔ گرا اوس تھوٚد وۄتھان، گرا اوس پتھر بیٚہوان۔ اَمہِ پتہٕ اوس مرثی پران۔ اے پوٚترا کتہٕ ترٛٲوٕتھ لَب۔ اے مےٚ رو گاش، اے مےٚ پھُٹ کمر۔ زٲنۍ حال امام حسین خدا۔ مگر تُلِو نا نرِ امام حسین ناو۔ ودان اوس۔ آسا بُڈِ اوسے نوجوان میون۔ مُتوٲلۍ چھِ تھر رٔزی امام حسینس۔ علی اکبر۔ کران پوٚترو پوٚترو، ووت سُہ توٚتُے روبرو۔ وٕچھ عٲلی شانو، ژٔٹۍ مٕتۍ تس شانو۔ پتھر بیوٗٹھ، پتھر بیوٗٹھ امام حسین۔ امہِ پتہٕ چھُ علی اکبر سُنٛد یہِ بدن تُلان۔ علی اکبر سُنٛد سرِ نازنیٖن چھُ کۄچھِ منٛز رٹان، مرثی چھُس پران۔ تُہۍ ؤنۍ زٮ۪ن، درٛے چھو امام حسین۔ البتہ اگر ریش سفید آے پھِرِ مےٚ سۭتۍ، تس چھُ اجازت۔ کیٛاہ مرثی چھُس پران؟ اکبر سُہ مول۔ سُہ مول آسہِ ہا لسان، مَرِ یَس ژےٚ ہیوٗ مقبوٗلو۔ علی اکبر، بابس سۭتۍ کر تہٕ کتھ۔ وۄنۍ چھا میون زِندٕ روزُن مُمکِن؟ کیازِ یَس ژےٚ ہیوٗ جوان قبر رٹہِ۔ تُہۍ ؤنِو، یہِ ووت امام حسینن؟ نہ۔ تواریخ چھُ ونان، ییٚلہِ ابن زیادن علی اکبرُن سر وُچھ، یہِ ما زانہِ، یہِ ما زانہِ علی اکبر؟ سرٕے یوت وُچھُن، دوٚپُن، ییٚمۍ سٕنٛز موج چھا زِندَے؟ ساروی دیُتُن أمۍ سر۔ یہِ زانہِ نہٕ علی اکبرس۔ سرٕے یوت وُچھُن، دوٚپُن، أمۍ سٕنٛز موج چھا زِندَے؟ یعنی سُہ آسہِ تَمے ساتہٕ ییٚمہِ دُنیا گوٚمُت، ییٚمہِ ساتہٕ یہِ حال آسہِ وُچھمُت پوٚترَس۔ پٔزۍ پٲٹھۍ۔ یہِ فریاد اکھ، یہِ فریاد اکھ، یہِ فریاد اکھ۔ بابا جنگلن پھیران۔ موج لٔگِن۔